السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ بیٛاکھ اکھ کوٗر یۄس وٕنہِ 10 ؤرشہِ ٲس، بِچارِ ٲسِن وٕنہِ دُنیاہَس پٮ۪ٹھ قدم ترٛاونَے، لیکن آبَس منٛز گٔے، تَتہِ چھَنہٕ وٕنہِ تہِ یِوان لاش اَتھِ کِہیٖنۍ نہٕ۔ دۄیو دۄہو پٮ۪ٹھ چھِ وٕنہِ کنٹِنیوٗ لاش ژھانٛڈان پُلیٖس، آرمی، بیٚیہِ تِہُنٛد ٹیٖم یُس آسان چھُ، لیکن لاش چھَنہٕ وٕنہِ تہِ اَتھِ یِوان کِہیٖنۍ۔ گۄڈٕ وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، پَتہٕ وَنو بہٕ تۄہہِ یہِ کِتھ پٲٹھۍ گٔے آبَس، أمِس سۭتۍ کُس اوس اور یہِ کَتہِ چھےٚ روزان۔ گۄڈٕ وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، یِم بِچٲرۍ کِتھ پٲٹھۍ چھِ ژھانٛڈان۔ چلو دوستو، تۄہہِ وٕچھِو یہِ ویٖڈیو، یِم کِتھ پٲٹھۍ چھِ ژھانٛڈان، محنت چھِ کران، ژھانٛڈان چھِ، لیکن أسۍ چھِ گورمنٹس کُن تہِ کران شُکریہ، اگر کُنہِ جایہِ کینٛہہ چھُ گژھان، یِم بِچٲرۍ چھِ واتان دٔستی دٔستی۔ یۄس یہِ کوٗر ٲس، یہِ ٲس وٕنہِ 10 ؤرِش، یہِ ٲس پننہِ بیٚنہِ سۭتۍ گٔمٕژ اور أمۍ اوس لوگمُت آرَس پٮ۪ٹھ سرٛان کرُن۔ آرَس پٮ۪ٹھ یُتھُے أمۍ سرٛان اوس کوٚرمُت، آرَس پٮ۪ٹھ چھِ آسان تِم کنہِ پِشہِ چھِ، تِمن چھِ آسان سۄ لیٚے کھٔژمٕژ، ییٚلہِ تَتھ پٮ۪ٹھ کھۄر چھِ ترٛاوان، کھۄر چھُ ژَلان تَتھ پٮ۪ٹھ۔ أمۍ یُتھُے کھۄر ترٛوو تَتھ پٮ۪ٹھ، أمِس ژوٚل کھۄر، یہِ پھٕٹ بۄن ڈیلَس منٛز اور أہٕنٛزِ بیٚنہِ ہیوٚک نہٕ کِہیٖنۍ کٔرِتھ، تٔمۍ ترٛوو دَوان دَوان جلدی گَرٕ دَو۔ گَرِکٮ۪ن یُتھُے اِنفارمیشن کٔرٕن، دوٚپُن، "بیٚنہِ ہسا گٔے آبَس منٛز، سۄ چھےٚ تۄہہِ اَتھے یِوان۔" تِمو کوٚر جلدی جلدی پُلیٖس اِنفارمیشن، آرمی کٔرٕکھ اِنفارمیشن، ٹیٖم أنِکھ، لیکن آز گٔے زٕ دۄہ برابر، لیکن وٕنہِ تہِ چھَنہٕ سۄ أہٕنٛز بیٚنہِ اَتھِ یِوان کِہیٖنۍ۔ یِم بِچٲرۍ چھِ پریشان گٔمٕتۍ۔ أمِس اوس آسیہ ناو، وٕنہِ ٲس 10 ؤرِش، أمۍ بِچارِ کَم ٲسۍ گۄناہ کٔرمٕتۍ، یہِ بِچٲر پھَچے آبَس۔ تُہۍ وٕچھِو اوترٕ پٮ۪ٹھ کۭتۍ لُکھ گٔے آبَس منٛز۔ ہمیشہِ چھُس بہٕ وَنان، پنٛنِس پانَس کٔرِو حِفاظت۔ لُکھ چھِ تَمہِ پَتہٕ تہِ وَنان کمنٹ باکسَس منٛز، "ژٕ ہسا چھُکھ پاگل، ژٕ چھُکھ کیٛاہ تام۔" مےٚ چھُنہٕ تَتھ سۭتۍ کینٛہہ، تُہۍ کیٛاہ ؤنِو، لیکن بہٕ چھُس اَکھ میسیج واتناوان، مہربٲنی کٔرِتھ پنٛنِس پانَس کٔرِو حِفاظت۔ ویٖڈیو بَناونہٕ سۭتۍ ہیٚچھِ بیٛاکھ، نہ سا بہٕ سوزٕ نہٕ پَنُن شُر آرَس پٮ۪ٹھ کینٛہہ، خبر میٛٲنِس شُرِس سۭتۍ مےٚ گژھِ یہِ۔ باقٕے چھُنہٕ مےٚ کانٛہہ غرض ویٖڈیو بَناونُک۔ چلو دوستو، میون ویٖڈیو اوس اوٚتتھ تام۔ اگر نہٕ تۄہہِ وٕنیُک تام سٲنۍ چینل کوٚروٕ سبسکرایب، یہِ کٔرۍزیو مہربٲنی کٔرِتھ سبسکرایب۔ باقٕے اللہ حافظ۔